ہورٕ چھُ کٲشرٮ۪ن ذہنَس منٛز، مطلب، بعض اوقات عجیٖب جملہٕ وَنان، دَپان، "آز حض چھُ علم زیادٕ، آز چھُ علم زیادٕ، عمل چھَنہٕ کینٛہہ۔" یہ لفظ غلط ہے، یہِ تھٲیزیو ذہنَس منٛز، یہ سٹیٹمنٹ غلط ہے۔ علم چھَنہٕ زیادٕ، علمٕکۍ ریسورسز چھِ زیادٕ۔ علم نہیں ہے زیادہ، وسائل الگ ہوتے ہیں، وسائل کا مطلب الگ ہے۔ علم کتہِ چھِ زیادٕ؟ صحابہ کو اس سے زیادہ علم تھا۔ چھِنہ عقلہِ ہٕنٛز کتھ، أسۍ چھِ گۄڈٕنیُک الزام دِوان۔ صحابہ ٲسۍ حض زیادٕ عٲلِم کِنہٕ آز چھِ عٲلِم کانٛہہ؟ صحابہ نے قرآن زیادہ سمجھا یا ہم سمجھے؟ صحابہ۔ تو یہ آٹومیٹکلی چھِ یہِ کتھ اکھ، اولیاء عظامو سمجھا قرآن زیادٕ کِنہٕ اَسہِ سمجھ؟ یہی تو وجہ ہے ہم کہتے ہیں امام چار ہی ہے۔ یہِ کتھ چھِ مسلم۔ آز چھِ وسائل علم چھِ زیادٕ۔ یہِ چھُ دھوکہٕ اکھ۔ یہِ چھُ ییٚمہِ لِبرلزمُک اکھ دھوکہٕ اکھ۔ وٕنکیٚنس بنیو مزاج لِبرلزمُک، آزاد مزٲجی۔ اَمی آزاد مزٲجی کٔر بربٲدی واریاہن۔ یُس یہِ آزادی نسواں چھِ اکثر آسان مضموٗن لیوٗکھمُت، آزادی نسواں۔ تتھ آزادی نسوانس منٛز چھنہٕ تِم یہِ یژھان کینٛہہ، یِمن دِیِو سا حقوٗق۔ تِم چھِ یژھان یِم ترٲیِکھ عریان۔ اور کٔرۍ، مغربن کٔرۍ تِم عریان، مگر مسلمان چھِ فخرٕ سان تٔتھی رٹان۔ محفلوں میں، سٹیجوں کی زینت ان کو بناؤ، اور یہ افسوس ہے، افسوس۔ اور پتہٕ اگر دیٖن کِس ناوس تہِ تِم آیہِ سٹیجن پٮ۪ٹھ کھالنہٕ، آپ بے خبر نہیں ہوں گے۔ دین کے نام پر جب عورتوں کو، عورت تو عورت تھی، جب بچیوں کو دین کے نام پر عریان لایا جائے اور پتہٕ یی دینی محفل تصور کرنا، بہت تعجب ہے، بہت تعجب، واللہ افسوس ہے۔ اس لیے اتھ سلسلس منٛز چھُ اسہِ روزُن باہوش، اس لیے چھُ روزُن اسہِ اتھ منٛز۔ سُہ جوان چھُ مبارک وول یس جوانس دیٖنُک مزاج آسہِ۔ اللہ تعالیٰ کٔرِن اُمت کٮ۪ن خصوٗصاً جوانن کٔرِن ہدایت، جوانن کٔرِن ہدایت واللہ۔ کیوں؟ جوان چھُ اُمتُک اساس آسان۔ اسی لیے چھُنہ ڈاکٹر صٲب علیہ رحمہ چھُکھ اَمے موٗجوٗب فرمومُت، "عقابی روح جب بیدار ہوتی ہے جوانوں میں، نظر آتی ہیں انہیں اپنی منزلیں آسمانوں میں۔" یہِ سُہ روحٕے چھِ مۄکلیمٕژ، وہ مرغی والی روح پر جیتا ہے۔ سُہ چھُنہٕ سُہ جَنٛدٕ کۄکُر تہِ روٗدمُت کِہیٖنۍ۔ سُہ گوٚژھ آسُن بُلند پایہ۔ تٔمۍ سٕنٛدۍ پیغمبر علیہ الصلوۃ والسلام، عقابی روح سے مراد ہے اس صفت، اس پرندے میں بلند پایہ مزاج ہوتا ہے، یعنی بلندی ہوتی ہے، عروج ہوتا ہے۔ کون سا عروج؟ جو حقیقت کو اس کو پا لیتا ہے۔ جس طرح کہا ہے اقبال نے علیہ رحمہ نے ایک جگہ فرمایا، "ایک ہی فضا میں پرواز ہے دونوں کی، مگر کرگس کا جہاں اور ہے، شاہیں کا جہاں اور۔" ہاں، کرگس پلتی ہیں گندگیوں پر۔ اس کا، لمبی چونچ، گرٛٮ۪د چھِ غٲلباً تٔمِس وَنان۔ برٛگ۔ سُہ چھُ کھٮ۪وان موٚکُر۔ گوٚو، تٔمۍ چھُ آسان پننہِ معاشرس منٛز صفٲیی بنٲومٕژ کَمہِ مزاجٕچ؟ مٔکریار تُلنٕچ۔ اتھ مقابلس منٛز شاہیٖن، شاہیٖن اعلیٰ صفت ہوتی ہے۔ بس، خیر، عرض اوس مےٚ کرُن، یہِ تہِ گژھِ تھاوُن یاد، سوشل میڈیا استعمال کرٕنۍ وِزِ گژھِ سٮ۪ٹھاہ کاڑٮ۪ن پننٮ۪ن ہیٚنۍ کٲم، یس تام یہِ اطلاع واتہِ۔ ہُمِس ٹِک ٹاکر سُنٛد ٹِک ٹاک، سُہ تٔمِس توٗرۍ مُبارک، ژےٚ خوشی گٔیا یا نہٕ گٔیا، مےٚ خوشی گٔیا یا نہٕ گٔیا، تٔمۍ سُنٛد سُہ اوسا ٹیلنٹ کِنہٕ سُہ ٲس تٔمۍ سُنٛد بہکاو؟ مگر سونٛچُن گژھِ، اس کو فروغ نہ دے دو۔ اَپزِس گژھِ نہٕ فروغ دیُن، غلطن گژھِ نہٕ فروغ دیُن، اور تِتھِس چیٖزس گژھِ نہٕ فروغ دیُن یُس دیٖن بیزٲری آسہِ۔